اکھ ژھُن مےٚ سۭتۍ۔ سُہ تہِ نعتیہ۔ بسم اللہ۔ کر سا نا تشریٖف انہِ کشمیٖر کُن شاہِ زمن۔ کر سا نا تشریٖف انہِ کشمیٖر کُن شاہِ زمن۔ خوٗنہِ جگرٕکۍ ژٲنٛگۍ زٲلِتھ تھاوہا تُہنٛزن وتن۔ خوٗنہِ جگرٕکۍ ژٲنٛگۍ زٲلِتھ تھاوہا تُہنٛزن وتن۔ بے کسن بر یِتھ یوٚد زار بوزن چار یار۔ بے کسن پٮ۪ٹھ آر یِتھ یوٚد زار بوزن چار یار۔ زار بوزن چار یار۔ دوٚر گٔنڈِتھ صلوات پران سۭتۍ ترہن حضرتن۔ سانہِ وادی ہُنٛد اکھ مشہوٗر شٲعر، پوٗرٕ وادی ہُنٛد۔ تہٕ صوٗفی منش، تصوف کہِ مٲدانُک شاہ سوار تہٕ اَمہِ وَتہِ ہُنٛد رہبر تہٕ رہنما۔ تہٕ سانہِ علاقٲیی مرازٕچ شان تہٕ کٲشرِ علم و ادبُک اکھ، اَمہِ خزانُک اکھ مۄلُل گوہر۔ تہٕ سون پیش رو، بہٕ وَنہٕ ہا میون پیش رو، سُہ سارنٕے ہُنٛد پیش رو، لسہٕ خان فدا۔ سبحان اللہ، سبحان اللہ۔ علیہ رحمہ۔ علیہ رحمہ۔ تِہُنٛد اکھ، یہِ ہسا یہِ، منقبت چھِ زبان زدِ عام۔ مےٚ چھُ باسان، سُہ آسہِ نہٕ کانٛہہ کٲشُر، چاہے مرد آسہِ یا خاتوٗن آسہِ، ییٚلہِ نہٕ توتہِ آسٮ۪س یاد، حمد بے حد ذاتِ پاکس دم بدم۔ بالکل صحیح۔ صحیح چھا؟ تہٕ پتہٕ کریوس عرض، اگر مےٚ وَنان، مےٚ عبدالرحمان سٲلِم کوٚر عرض، بس تۄہہِ کیٛازِ پوٚروٕ یہِ حمد؟ سُہ آسہِ ہمیشہِ پوٚرمُت، بس خاص کیٛاہ چھُ اَتھ وجہ؟ دوٚپُن، بٔڑ مِنت چھَم قٲدری چھُس، چھُم نہٕ غم۔ تہٕ مےٚ بنوو یِہوٚے شعر پنُن امام۔ حمد بے حد ذاتِ پاکس دم بدم۔ مےٚ بنوو یہِ پننہِ شعرُک امام۔ تہٕ محمد اکرم صدیقی صٲبن پرٛژھُن، دوٚپُن، کیٛازِ؟ اَتھ چھا کینٛہہ خاص وجہ؟ مےٚ دوٚپُس، اَوٕ۔ حمد بے حد ذاتِ پاکس دم بدم۔ حمد بے حد ذاتِ پاکس دم بدم۔ سوٗز ییٚمہِ اسہِ کُن رسولِ محتشم۔ حمد بے حد ذاتِ پاکس دم بدم۔ سوٗز ییٚمہِ اسہِ کُن رسولِ محتشم۔ تُہنٛدِ یِن گوٚو دوٗر گٹہٕ زوٚل پھوٚل اِرم۔ تُہنٛدِ یِن گوٚو دوٗر گٹہٕ زوٚل پھوٚل اِرم۔ حمد بے حد ذاتِ پاکس دم بدم۔ ذاتِ پاکس اوسمُت یُتھ لول چون۔ ذاتِ پاکس اوسمُت یُتھ لول چون۔ ختمِ مرسل سوزہن تیُتھ نُندٕ بون۔ ختمِ مرسل سوزہن تیُتھ نُندٕ بون۔ یس نہٕ ثٲنی آسہِ بیٚیہِ کانٛہہ دیٖگرم۔ حمد بے حد ذاتِ پاکس دم بدم۔ یس نہٕ ثٲنی آسہِ بیٚیہِ کانٛہہ دیٖگرم۔ حمد بے حد ذاتِ پاکس دم بدم۔ گٲشرووُن گوٚٹ تہٕ کھوٚٹ گوٚو سۄن ننان۔ گٲشرووُن گوٚٹ تہٕ کھوٚٹ گوٚو سۄن ننان۔ اُدُن مِنی دَپ سا دۄن گوٚو کُن بنان۔ اُدُن مِنی دَپ سا دۄن گوٚو کُن بنان۔ معین دوٗرٮ۪ر پانہٕ وٲنی رٔلِتھ باہم۔ حمد بے حد ذاتِ پاکس دم بدم۔ معین دوٗرٮ۪ر پانہٕ وٲنی رٔلِتھ باہم۔ حمد بے حد ذاتِ پاکس دم بدم۔ سِرِ غٲبی سپٕدۍ سٲری تس عیان۔ سِرِ غٲبی سپٕدۍ سٲری تس عیان۔ اتھ گواہ نٔنۍ پٲٹھۍ چھُے حضرت قرآن۔ اتھ گواہ نٔنۍ پٲٹھۍ چھُے حضرت قرآن۔ تھرٕ عرشس ژٕ یُتھُے تھووہس قدم۔ حمد بے حد ذاتِ پاکس دم بدم۔ تھرٕ عرشس ژٕ یُتھُے تھووہس قدم۔ حمد بے حد ذاتِ پاکس دم بدم۔ پرٛزل وُنہِ تارکھ چھِ اصحابے کبار۔ پرٛزل وُنہِ تارکھ چھِ اصحابے کبار۔ آفتابا تیُتھ وُچھان ٲسۍ بار بار۔ آفتابا تیُتھ وُچھان ٲسۍ بار بار۔ فاقہٕ مس تِم ٲسۍ سپدان پُرشِکم۔ حمد بے حد ذاتِ پاکس دم بدم۔ ماشاءاللہ۔ فاقہٕ مس تِم ٲسۍ سپدان پُرشِکم۔ حمد بے حد ذاتِ پاکس دم بدم۔ یام کُنہِ وِزِ ٲسۍ تِم تشریٖف نِوان۔ یام کُنہِ وَتہِ ٲسۍ تِم تشریٖف نِوان۔ سۄلہِ اعلیٰ جانور ٲسۍ گرٛٮ۪ز تُلان۔ یام کُنہِ وَتہِ ٲسۍ تِم تشریٖف نِوان۔ سۄلہِ اعلیٰ جانور ٲسۍ گرٛٮ۪ز تُلان۔ با ادب ٲسۍ کُلۍ تہِ سپدان پُشتہِ خم۔ حمد بے حد ذاتِ پاکس دم بدم۔ با ادب ٲسۍ کُلۍ تہِ سپدان پُشتہِ خم۔ حمد بے حد ذاتِ پاکس دم بدم۔ سوٗز ییٚمہِ اسہِ کُن رسولِ محترم۔ حمد بے حد ذاتِ پاکس دم بدم۔ اسمِ محمد یام زیٚوِ پٮ۪ٹھ چھُم کھسان۔ اسمِ محمد۔ اسمِ محمد یام چھُم زیٚوِ پٮ۪ٹھ کھسان۔ وۄلسنس چھُم سونٛچُکُے سرحد یِوان۔ اسمِ محمد یام زیٚوِ پٮ۪ٹھ چھُم کھسان۔ وۄلسنس چھُم سونٛچُکُے سرحد یِوان۔ بے خبر پٲٹھۍ چشمہٕ سپدان چھم مےٚ نم۔ حمد بے حد ذاتِ پاکس دم بدم۔ بے خبر پٲٹھۍ چشمہٕ سپدان چھم مےٚ نم۔ حمد بے حد ذاتِ پاکس دم بدم۔ سوٗز ییٚمہِ اسہِ کُن رسولِ محتشم۔ حمد بے حد ذاتِ پاکس دم بدم۔ تُہنٛدِ یِنہٕ گوٚو دوٗر گۄٹہٕ زوٚل پھوٚل اِرم۔ حمد بے حد ذاتِ پاکس دم بدم۔ آسہِ ییٚتہِ عیسیٰ تہٕ موسیٰ سرنِگوٗن۔ آسہِ ییٚتہِ عیسیٰ تہٕ موسیٰ سرنِگوٗن۔ آسہِ تھرِ منٛز پانہٕ آدم پانہٕ نوٗح۔ آسہِ تھرِ منٛز پانہٕ آدم پانہٕ نوٗح۔ بے شک۔ آسہِ ییٚتہِ عیسیٰ تہٕ موسیٰ سرنِگوٗن۔ آسہِ تھرِ منٛز پانہٕ آدم پانہٕ نوٗح۔ تتہِ چانٮ۪ن داغدارن آسہِ کیٛاہ چھُ غم۔ حمد بے حد ذاتِ پاکس دم بدم۔ تتہِ چانٮ۪ن داغدارن کیٛاہ چھُ غم۔ حمد بے حد ذاتِ پاکس دم بدم۔ مقطع کرو عرض۔ نَے عبادت نَے ریاضت چھم مےٚ کانٛہہ۔ نَے عبادت نَے ریاضت چھم مےٚ کانٛہہ۔ توتہِ ونان فخرٕ سان رحمان فدا۔ توتہِ ونان فخرٕ سان رحمان فدا۔ نَے عبادت نَے ریاضت چھم مےٚ کانٛہہ۔ توتہِ ونان فخرٕ سان رحمان فدا۔ شُکرِ للہ نعت خوٲنی کار دیُتہم۔ حمد بے حد ذاتِ پاکس دم بدم۔ شُکرِ للہ نعت خوٲنی کار دیُتہم۔ حمد بے حد ذاتِ پاکس دم بدم۔ سوٗز ییٚمہِ اسہِ کُن رسولِ محتشم۔ حمد بے حد ذاتِ پاکس دم بدم۔ تُہنٛدِ یِنہٕ گوٚو دوٗر پھوٚل اِرم۔ بے حد ذاتِ پاکس دم بدم۔